Like, comment, share and subscribe to YouTube channel Molvi Naseer Ahmed Official. نبی علیہ الصلوۃ والسلام فرموو دۄہ پننٮ۪ن صحابہٕ صٲبن، اے میانیو صحابہٕ صٲبو، غٲبت یُس چھُ، یہِ چھُ زنا کھۄتہٕ تہِ بدتریٖن گۄناہ، یہِ چھُ زنا کھۄتہٕ تہِ بدتریٖن گۄناہ۔ صحابہٕ صٲبو ووٚنُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، غٲبت کتھ رَنٛگ چھِ زنا کھۄتہٕ بدتریٖن گۄناہ؟ اور یہِ چھُ حقیٖقت، یہِ سوال ہیٚکہِ سٲنِس ذہنس منٛز تہِ یِتھ۔ اللہ تعالیٰ بچٲیِن، اگر کانٛہہ جوان کٲنٛسہِ لڑکی سۭتۍ زنا چھُ کران، دُنیا چھُ تس پٮ۪ٹھ ملامت کران، چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ اگر حکوٗمتس لٔج پتہ، اگر حکوٗمتی لیولہِ پٮ۪ٹھ سُہ مُجرم بنیو، تس یی پھٲسۍ تہِ دِنہٕ، تس یی جیل تہِ دِنہٕ، کیٛاہ آسہِ تس دفعہ، تَمہِ مُطٲبِق تہِ سزا دِنہٕ۔ مگر دُنیا چٮ۪ن نظرن منٛز چھُنہٕ تس کانٛہہ وقعت روزان، دُنیا چٮ۪ن نظرن منٛز چھُ گِران، سُہ چھُ یِوان ساروی کھۄتہٕ بدتریٖن انسان ماننہٕ۔ نہ چھُ تس دِوان مول موج برونٛہہ کُن یِنہٕ، نہ یی تس رشتہٕ دار یِنہٕ، نہ یی تس ہمسایہِ پانس برونٛہہ کُن یِنہٕ، نہ دی تس کانٛہہ تہِ دار دوس پانس کُن یِنہٕ۔ سُہ چھُ گژھان پرٕ ژھیوٚن، سُہ چھُ گژھان تنہا دُنیاہس منٛز۔ کَمہِ سۭتۍ؟ اگر أسۍ انسانن زنا کوٚر، اگر أمۍ سُنٛد زنا ظٲہِر گوٚو، صحابہٕ صٲبو فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، زنا کھۄتہٕ کتھ کَنۍ چھُ غٲبت بوٚڑ؟ نبی علیہ الصلوۃ والسلام فرمووُکھ، دوٚپُکھ، غٲبت کرن وول یُس چھُ، ییٚمِس چھُنہٕ توبہٕ گژھان نصیٖبس، اور زنا کرن وول اگر زنا کرِ، تٔمِس چھُ توبہٕ گژھان نصیٖبس۔ تشریح کیٛاہ وَنہٕ بہٕ؟ وجہ چھُ یہِ چیٖز، اکھ انسان ییٚلہِ، اللہ تعالیٰ بچٲیِن، خدا کٔرِن حفاظت، کانٛہہ انسان ییٚلہِ زِناہَس منٛز مُبتلا چھُ گژھان، اگر أمِس اَکہِ پھِرِ زِنا کرنہٕ سۭتۍ چھُنہٕ ٹس سے مس گژھان، یہِ چھُ بیٚکہِ پھِرِ تہِ کران، یہِ چھُ بیٚکہِ پھِرِ تہِ کران، یہِ چھُ پانٛژِ پھِرِ، شیٚیہِ پھِرِ کران۔ اکھ سٹیج چھُ واتان، یہِ چھُ شادی شُدہ تہِ بنان، ییٚمِس چھِ پنٕنۍ خاندارنۍ تہِ آسان، ییٚمِس چھِ پنٕنۍ کوٗر تہِ آسان، یہِ چھُ کُنہِ نتہٕ کُنہِ ساتہٕ پننِس ضمیٖرس دِوان، یہِ ہسا یہِ پننِس ضمیٖرس سۭتۍ سونٛچان، اما بہٕ کۭژاہ بدکٲری چھُس کران، پگاہ نہ کوٚر مےٚ بچہِ سۭتۍ کٲنٛسہِ، پگاہ نہ کوٚر مےٚ یہِ ہسا یہِ ہمشیر سۭتۍ کٲنٛسہِ، پگاہ نہ کوٚر مےٚ گرٕ واجٮ۪نۍ سۭتۍ کٲنٛسہِ۔ کانٛہہ نتہٕ کانٛہہ وقت چھُ آسان، ییٚمِس زِنا کرن وٲلِس چھُ احساس گژھان، یہِ چھُ پننِس ضمیٖرس سام ہٮ۪وان، یہِ چھُ رۄبِ ذوالجلال والاکرامس کُن سر بہ سجوٗد گژھان، یہِ چھُ توبہٕ کران، یہِ چھُ رۄبس معٲفی منٛگان، اور ییٚمہِ سُنٛد زِنا کرنہٕ پتہٕ چھُ أمِس گاہ بہ گاہ کُنہِ نتہٕ کُنہِ ساتہٕ ہٮ۪کان اتھ پٮ۪ٹھ ندامت گٔژھِتھ، یہِ چھُ توبہٕ ہٮ۪کان کٔرِتھ، اور ییٚمۍ انسان توبہٕ کوٚر، پتہٕ ہیٚکہِ نہٕ تس دُنیاہُک کانٛہہ انسان کِہیٖنۍ کٔرِتھ۔ ییٚلہِ رۄبن کوٚر معاف، دُنیاہکٮ۪ن لوٗکن سۭتۍ تہِ معاملہٕ۔ تتھ برعکس غٲبت کرن وول۔ ییٚلہِ غٲبت کرن وول غٲبت چھُ کران، گۄڈٕنِچی کتھ، چھُنہٕ کانٛہہ انسان غٲبت کرٲنی یہِ زٲنِتھ کہِ یہِ چھُ گۄناہ۔ تُہۍ وٕچھِو، اکھ انسان ییٚلہِ تہِ کانٛہہ گۄناہٕچ کٲم چھُ کران، مُسلمان اکھ ایمان وول ییٚلہِ گۄناہٕچ کٲم چھُ کران، تتھ چھُ اکھ تردد، اکھ احساس ہیوٗ أنٛدٕرۍ کِنۍ گژھان، اکھ یہِ ہسا یہِ سُہ فیٖلِنٛگ ہِش گژھان کہِ یہِ چھُس نہٕ بہٕ اصل کران کینٛہہ، یہِ چھُ گۄناہ، چھُ حض کِنہٕ کِہیٖنۍ نہٕ؟ مگر غٲبت ییٚلہِ کُنہِ ساتہٕ کانٛہہ کران چھُ، تس سٕنٛدِس دِلس منٛز چھَنہٕ زانٛہہ یہِ تردد گژھان، تس چھَنہٕ زانٛہہ یہِ فیٖلِنٛگ گژھان کہِ بہٕ چھُس کانٛہہ غلط کٲم کران، بہٕ چھُس کانٛہہ غلط کٲم کران۔ سُہ چھُ بڑٕ بہادُری سان، سُہ چھُ بڑٕ یہِ ہسا یہِ پننِس پانس بہادُر زٲنِتھ کٲنٛسہِ ہٕنٛز غٲبت آسان کران۔ ییٚمہِ وقتہٕ یہِ أتھۍ منٛز روٗد، أتھۍ منٛز روٗد، أتھۍ منٛز روٗد، ییٚلہِ نہٕ أمِس احساسے گوٚو مےٚ کوٚر گۄناہ، اگر أمِس احساس گژھِ ہے مےٚ کوٚر گۄناہ، یہِ ہیٚکہِ ہے توبہٕ تہِ کٔرِتھ۔ ییٚلہِ نہٕ أمِس احساسے گوٚو زندگی منٛز مےٚ کوٚر گۄناہ، یہِ ما کرِ توبہٕ؟ وۄنۍ اگر أمِس کُنہِ ساتہٕ گوٚو تہِ احساس بہٕ چھُس کران غٲبت، وۄنۍ کرِ ہے توبہٕ، وۄنۍ کرِ نہٕ اللہ تعالیٰ یہِ معاف کِہیٖنۍ، کیٛازِ کہِ یہِ چھُ حقوق العبادس سۭتۍ، یہِ چھُ لُکن سۭتۍ تعلق تھاوُن۔ وۄنۍ چھُ أمِس دُنیاہس منٛز ژھانٛڈُن مےٚ کس کس غٲبت کٔر، وۄنۍ چھُ أمِس تِمن معٲفی منٛگٕنۍ۔ ییٚلہِ گۄڈٕنیتھ لُکھ کرن معاف، ییٚلہِ حقوق العباد چھُ، اتھ چھُ گۄڈٕنیُک معاملہٕ لُکن سۭتۍ، ییٚلہِ لُکھ کرن گۄڈٕنیتھ معاف، تَمہِ پتہٕ کرِ رۄبِ ذوالجلال والاکرام معاف۔ اگر یہِ کٲنٛسہِ نفرس چھِ گژھان، مےٚ حض چھِ عمرِ بھر چٲنۍ غٲبت کٔرمٕژ، یہِ نفر چھُس ونان، بہٕ نہ حض کرے نہٕ معاف کِہیٖنۍ، دیٖتِن یہِ کۭتیاہ سجدٕ دی، کٔرتِن یہِ کوتاہ توبہٕ کرِ، ؤتِن یہِ کوتاہ وٲتۍ رۄبس برونٛہہ کنہِ، اللہ تعالیٰ اس کا معاف نہیں کرے گا۔ تیوٗت کال کرٮ۪س نہٕ معاف کینٛہہ، یوٗت کال نہٕ ییٚمِس بندٕ کرِ معاف۔ اسی لیے یہِ چھُ بڑٕ خطرناک، ڈینجر گُناہ۔ وۄنۍ چھِ